ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى في كلامه المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال إني ذاهب إلى ربي سيهدين، رب هب لي من الصالحين. وقال عز وجل في موضع آخر: والفجر وليال عشر. وقال النبي صلى الله عليه وسلم: يا أيها الناس، إن على أهل كل بيت في كل عام أضحية، أو كما قال النبي صلى الله عليه وسلم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم ألف بين قلوبنا وأصلح ذات بيننا واهدنا سبل السلام ونجنا من الظلمات إلى النور وجنبنا الفواحش ما ظهر منها وما بطن وبارك لنا في أسماعنا وأبصارنا وقواتنا وأزواجنا وذرياتنا وتب علينا إنك أنت التواب الرحيم، واجعلنا شاكرين لنعمتك مثنين بها قابليها وأتمها علينا. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بے حد حمد و ثنا، شکر و سپاس اللہ تبارک و تعالیٰ ہس کُن، یُس اللہ تبارک و تعالیٰ ہر کُنہِ چیٖزُک رب چھُ، تمیُک خالق، تمیُک مالک چھُ، کائناتُک مدبر الامور، ہر کُنہِ قٕسمہٕ کہِ عبادتُک واحد مستحق، ییٚمِس رب العالمینس بہترین ناو تہٕ کمال صفات چھِ، ہر کُنہِ نقصہٕ نِش چھُ منزہ تہٕ پاک۔ أتھۍ سۭتۍ ٲسِن درود و سلام، درود عظمت، عظمت وٲلِس پیغمبر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ، یِم رب العالمینن یتھ کائناتس اندر رحمت بنٲیِتھ مبعوث فرمٲے، بشیر و نذیر بنٲیِتھ مبعوث سپدے۔ یِہنٛدِ ذٔریعہٕ رب العالمینن کائناتس اندر بسن والٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ ہدایتُک بندوبست فرمو، اور یِہنٛدِ ذٔریعہٕ رب العالمینن لوٗکھ گمرٲہی منٛز کٔڑِتھ ہدایتس کُن أنۍ، انہِ گٹو منٛز کٔڑِتھ نوٗرس کُن أنۍ، خرافاتو تہٕ بدعاتو، مختلف قٕسمہٕ کہِ رسم و رواجو اندرٕ کٔڑِتھ دین اسلامس کُن أنۍ۔ حمد و ثنا تہٕ درود و سلام پتہٕ، تُہۍ سٲری چھِو باخبر، یُس عشرۂ ذی الحجُک ابتدٲیی گۄڈٕنیُک دۄہ چھُ آز، 1 ذی الحجہ۔ سلفِ صالحینن نِش اوس ؤریس اندر ترٛٮ۪ن رٮ۪تن ہٕنٛدٮ۪ن 10 دۄہن عظیٖم اہتمام آسان۔ اکھ اوس محرمٕکۍ یِم ابتدٲیی 10 دۄہ چھِ، بیٚیہِ یِم زن ماہِ رمضانٕکۍ ٲخری طاق 10 رٲژ چھِ، بیٚیہِ عشرہ ذی الحجہ۔ ذی الحجٕکۍ یِم گۄڈٕنِکۍ 10 دۄہ چھِ، یِم چھِ ساروی کھۄتہٕ عظیٖم۔ اور عشرہ ذی الحجہ یُس زن چھِ، یہِ چھِ اَسہِ یاد پاناوان اللہ تبارک و تعالیٰ سُنٛد محبت، والدینن ہٕنٛز اطاعت تہٕ فرمانبردٲری ہُنٛد نموٗنہٕ چھِ اَسہِ یہِ دۄہراوان۔ ذی الحجہ یُتھُے یِوان چھِ، ذی الحجہ یُتھُے چھِ اَسہِ یاد پٮ۪وان اللہ تعالیٰ سُنٛد محبت، والدینن ہٕنٛز اطاعت تہٕ فرمانبردٲری، یۄس سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام تہٕ بیٚیہِ سیدنا اسماعیل علیہ الصلوۃ والسلامن آز برونٛٹھ ساسو ؤریو برونٛٹھ اکھ عظیٖم نموٗنہٕ، اکھ عظیٖم مثال پیش کٔرمٕژ۔ عشرہ ذی الحجہ، یہِ چھِ اللہ تعالیٰ سٕنٛدِس محبت کِس مقابلس اندر اولاد تہٕ بیٚیہِ باقی تِم تمام چیٖز یِمن سۭتۍ انسانس محبت چھِ آسان، باقین چیٖزن چھِ ثانوی حیثیت، مگر گۄڈٕنیتھ چھِ مومن تہٕ مسلمان سٕنٛدِس دِلس اندر اللہ تبارک و تعالیٰ سُنٛد محبت رٲسِکھ آسان۔ یہِ چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ پنٕنۍ اولاد، پنُن مال و جائیداد، بلکہِ پنُن سٲری یِم تہِ قۭمتی اشیاء چھِ، یِم چھِ سٲری قۄربان کرنہٕ خٲطرٕ گژھان تیار۔ عشرہ ذی الحجہ چھِ اَسہِ یاد پاناوان ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد، ییٚلہِ تٔمۍ قۄربٲنی ہٕنٛدۍ عظیٖم نموٗنہٕ پیش کٔرۍ۔ تٔمۍ ترٛوو مول موج، تٔمۍ ترٛوو پنُن علاقہٕ، تٔمۍ ترٛوو سُہ علاقہٕ، سُہ وطن یتھ سۭتۍ محبت اوس، یتھ وطنس اندر پرورش لٔبمٕژ ٲس، یتھ وطنس سۭتۍ پنٕنۍ تعلقات ٲسۍ، ییٚتہِ رشتہٕ دٲری آسہٕ، ییٚتہِ یاران اوس، دوستان اوس، سُہ سورُے ترٛووُن۔ دوٚپُن، ایمان گوٚژھ نہٕ اتھٕ گژھُن کینٛہہ۔ وقال إني ذاهب إلى ربي سيهدين۔ ندا دیُتُن، آلو دیُتُن، ووٚنُن، إني ذاهب إلى ربي، بہٕ چھُس نیرن وول پننِس رۄبس کُن۔ سيهدين، سُے کرِ مےٚ رہبری تہٕ رہنمٲیی۔ ییٚمِس مٲلِس نِش پرورش لبان اوس، سُہ اوس بت پرست، سُہ اوس بت گر، سُہ اوس بُتن ترٲشِتھ بُتن کٕنان۔ اتھ ماحولس اندر لب پرورش سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن۔ اکہِ طرفہٕ چھُ رۄب سُنٛد ندا، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ اللہ تعالیٰ سُنٛد چھُ یہِ فٲصلہٕ کہِ تٔمِس ورٲے یی نہٕ کٲنٛسہِ ہٕنٛز عبادت کرنہٕ، اور سۭتۍ والدینن سۭتۍ احسان کرُن۔ وَبِالْوَالِدَيْنِ إِحْسَانًا، رۄبن چھُ فٲصلہٕ کوٚرمُت مٲلِس ماجہِ سۭتۍ رٕژر کرنُک۔ مگر ییٚمہِ ساتہٕ مول موج انسانس شرکٕچ ترغیب دی، وَإِن جَاهَدَاكَ عَلَىٰ أَن لَّا تُشْرِكَ بِي، وَإِن جَاهَدَاكَ، اگرے مول موج کوٗشش کرِ، أَن تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ، کہِ ژٕ ٹھہراو مےٚ سۭتۍ شریٖک ییٚمیُک نہٕ ژےٚ علم آسی، فلا تطعہما، تِہنٛز کٔرۍزِ نہٕ تَمہِ ساتہٕ اطاعت تہٕ فرما بردٲری کینٛہہ۔ وصاحبہما فی الدنیا معروفا، دُنیاہَس اندر روٗزِ تِمن سۭتۍ رٕژ رٕژ پٲٹھۍ، رٕتۍ پٲٹھۍ گُزار تِمن سۭتۍ زندگی۔ انسانس اگرے اللہ تعالیٰ سٕنٛدِس توحید کِس مقابلس اندر دُنیہٕکۍ تمام محبوب چیٖز یِن، أمِس چھِ تِہنٛز قۄربٲنی دِنۍ، أمِس چھُ سُہ سورُے ترٛٲیِتھ توحید اپناوُن۔ واعبدوا اللہ ولا تشرکوا بہ شیئا۔ عبادت اللہ تعالیٰ سٕنٛز، تٔمِس سۭتۍ نہٕ کانٛہہ شریٖک ٹھٔہراوُن کینٛہہ۔ اور یِہوٚے نموٗنہٕ کوٚر پیش ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ پننِس بچس ووٚنُن، انی اذبحک، میانہِ گوٚبرٕ، چٲنۍ کیٛاہ راے چھِ یتھ متعلق؟ مےٚ وُچھ خواب، بہٕ چھُسَتھ ژٕ ذبح کران۔ نبیَن ہُنٛد خواب تہِ چھُ آسان وحی۔ یہِ چھُ تِمن رۄب سُنٛد آسان حُکم۔ اَکہِ طرفہٕ بُجرس اندر یُس ٹوٹھ بچہِ مِلیو، یُس پکنس ٹٕکنس لایق گوٚو، اوٚتن تانۍ ٲسۍ رۄبس منٛگہٕ منٛگہٕ کران، رب ہب لی من الصالحین، رۄبا مےٚ کر تہٕ رُت اولادہ عطا، نیک بچہِ کر تم عطا۔ ییٚلہِ بُجرس ووت، اللہ تبارک و تعالیٰ ہن دِژنکھ بشارت۔ گھر واجٮ۪نۍ ہاجر علیہ الصلوۃ والسلام، تِہنٛدِ بطنہٕ منٛزٕ ییٚمہِ ساتہٕ رب العالمینن تِمن یہِ بچہِ عطا کوٚر، امہِ پتہٕ آیہِ آزمٲیشی آزمٲیش، ابتلٲہی ابتلا۔ ییٚمہِ ساتہٕ توحیدُک اعلان کوٚرُکھ پننہِ بستی اندر، پننہِ شہرس تہٕ مُلکس اندر، لوٗکو کوٚر اتفاق یتھ کتھِ پٮ۪ٹھ، أسۍ ژھٕنون زٲلِتھ، نار زٲلِتھ لگووُکھ نارس منٛز۔ توحید کوٗتاہ عظیٖم اوس۔ فرشتہٕ آے، وٕنکیٚنس کروے مدد، ژٕ دِ حُکم، ہوا سۭتۍ نِمون یہِ نار۔ دوٚپُن، حسبی اللہ، میانہِ خٲطرٕ چھُ رۄب کٲفی، یُس بہٕ اکھ چھُسن مانان، یُس معبوٗدِ برحق چھُسن بہٕ مانان، سُے کرِ مےٚ یاوری، سُے چھُ میانہِ خٲطرٕ کٲفی۔ رۄبن کوٚر نارسٕے حُکم، یا نار کونی بردا و سلاما علی ابراہیم۔ شہر پیوٚو ترٛاوُن، مُلک پیوٚو ترٛاوُن۔ رۄبس کوٚرُن دُعا، رب ہب لی من الصالحین، رۄبا رُت بچہ کر تم عطا۔ بچہِ یُتھُے اللہ تبارک و تعالیٰ ہن عطا کوٚر، سۭتۍ آو حُکم، یہِ گرٕ واجٮ۪نۍ، یہِ بچہِ، یہِ بسٲیِن تُہۍ مکس اندر۔ اور مکہ اوس تمہِ وقتہٕ سُہ شہر، سُہ علاقہٕ ییٚتہِ نہٕ آبٲدی ٲس کینٛہہ، ییٚتہِ نہٕ سرسبزی تہٕ شادٲبی ٲس کینٛہہ، ییٚتہِ نہٕ دوٗر دوٗر جاین تام آب اوس نہٕ نظرِ گژھان کینٛہہ۔ اتھ بے آب و گیاہ علاقس اندر بسووُن پنُن یہِ لختِ جگر، سۭتۍ تھٲونس موج، پانہٕ درٛاے۔ کینٛہہ کال بعد ییٚمہِ ساتہٕ بیٚیہِ واپس آے، وۄنۍ اوس خۄشوُن گِنٛدوُن یہِ بچہِ۔ رۄبن کوٚر حُکم، خواب ہوونس، خوابس اندر پننِس بچس ذبح کران۔ بچس سۭتۍ کوٚرُن مشورٕ، یا بنی، میانہِ گوٚبرٕ، مےٚ وُچھ خواب، خوابس اندر چھُس بہٕ وُچھان کہِ بہٕ چھُسَتھ ژٕ ذبح کران۔ فانظر ماذا تریٰ، ژٕ وَن تہٕ چٲنۍ کیٛاہ راے اَتھ مُتعلِق، چون کیٛاہ خیال چھُ؟ بچہِ تہِ کوٗتاہ عظیٖم اوس۔ بچہِ پننِس مٲلِس ونان، یا ابت افعل ما تؤمر، میانہِ بابہٕ صٲب، ژٕ کر تہِ یہِ ژےٚ حُکُم چھُے آمُت۔ ژٕ لبکھ مےٚ صبر کرن والیو منٛز۔ رۄبہٕ سٕنٛدِ حُکمٕکۍ ٲسۍ مُکمل تعمیٖل کرن وٲلۍ۔ رۄبہٕ سُنٛد حُکُم آو، بچہِ کٔرِوُن ذبح۔ بچہِ ذبح کرنہٕ خٲطرٕ گٔے تیار۔ آز چھُ سُے عشرِ ذی الحجہ شروع گژھان، سۄ یاد چھِ بیٚیہِ تازٕ گژھان۔ تِم عظیٖم دۄہ گٔے شروع، یِمن دۄہن ہُنٛد قسم کھیوٚو رب العالمیٖنن قرآنِ کریٖمس اندر، والفجر ولیال عشر۔ قسم چھُم فجرُک، بیٚیہِ 10 رٲژن ہُنٛد۔ یِم 10 رٲژ امام بغوی رحمۃ اللہ علیہ چھِ عبداللہ بن عباس رضی اللہ تعالیٰ عنہس نِش نقل کٔرِتھ فرماوان، لیال عشر چھِ اتنسن مراد، یِم گٔے عشرہ ذی الحجٕکۍ ابتدٲیی 10 دۄہ۔ ذی الحجہ چھُ سُہ عظیٖم رٮ۪تھ یتھ رۄبن بیان کوٚر اشہر معلومات۔ یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر کینٛہہ معدوٗد، کینٛہہ گِنے چُنے دۄہن ہُنٛد ذِکِر کرنُک حُکُم کوٚر رب العالمیٖنن قرآنِ کریٖمس اندر۔ وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَعْلُومَاتٍ۔ یہِ چھُ سُہ عظیٖم رٮ۪تھ، ییٚمہِ رٮ۪تہٕ کٮ۪ن کینٛہن معلوٗم تہٕ معدوٗد دۄہن اندر اللہ تعالیٰ سُنٛد ذِکِر کرنُک حُکُم چھُ آمُت۔ عشرِ ذی الحجہ چھُ سُہ عظیٖم عشرہ۔ یِم چھِ عظیٖم تِم دۄہ، بیان کوٚر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ما من ایام العمل الصالح فيها أحب إلى الله من هذه الأيام العشر۔ دۄہو اندرٕ یِمن دۄہن اندر انسان نیک عمل کرِ، اللہ تعالیٰ ہس نزدیٖک چھِنہٕ یِمو 10 دۄہو کھۄتہٕ زیادٕ محبوٗب دۄہ کانٛہہ تہِ۔ یعنی انسان کرِ نیکی، انسان کرِ رٕژر، کانٛہہ خٲر کرِ، عملِ صالح کرِ۔ یُس عملِ صالح انسان یِمن 10 دۄہن کرِ، یِمن 10 دۄہن اندر نیکی کرٕنۍ چھِ اللہ تعالیٰ ہس نزدیٖک ساروی کھۄتہٕ عظیٖم۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ولا الجہاد فی سبیل اللہ، کیٛاہ اللہ تعالیٰ سٕنٛدِ وتہِ اندر جہاد کرُن یُس عظیٖم عمل چھُ، کیٛاہ سُہ عمل تہِ واتہِ نا اتھ؟ فرمووُکھ، ولا الجہاد فی سبیل اللہ، اللہ تعالیٰ سٕنٛدِ اندر جہاد کرُن تہِ واتہِ نہٕ اتھ عملہِ کینٛہہ۔ الا رجل خرج بنفسه وماله، سوائے سُہ انسان یُس پنُن مال تہٕ زُو ہٮ۪تھ درٛاو، پتہٕ آو نہٕ واپس کٕہٕنۍ تہِ چیٖز ہٮ۪تھ۔ زُو تہِ گوٚو قۄربان، مال تہِ گوٚو قۄربان۔ یِم چھِ عظیٖم دۄہ۔ اور عشرہ ذی الحجہ چھُ سُہ عظیٖم ایام، یِمن ایامن اندر بجہِ بجہِ عبادت یکجا جمع گژھان چھِ۔ انسان چھُ أکسٕے وقتس اندر مختلف عبادت جمع کران۔ عشرہ ذی الحجس اندر چھِ نماز ٲستی۔ عشرہ ذی الحجس اندر ہٮ۪کو روزٕ تھٲیِتھ، کیازِ عرفہٕ کٮ۪ن روزن متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرفٕکۍ دۄہ روزٕ تھاونس کوٗتاہ ثواب تہٕ اجر چھُ۔ یُس گُزریومُت ؤری بیٚیہِ یِنہٕ وول ؤری چھُ، اَمِکۍ سٲری گۄناہ گژھان معاف اَکہِ دۄہ روزٕ تھاونہٕ سۭتۍ۔ اَتھ رٮ۪تَس اندر چھِ یا یِمن 10 دۄہن اندر چھِ صدقہٕ کرُن، خٲرات کرُن۔ اور یِمنٕے دۄہن اندر چھِ حج یِوان کرنہٕ۔ حجٕکۍ اہم اہم ارکان یِم زن چھِ، تِم چھِ یِمنٕے دۄہن یِوان ادا کرنہٕ۔ گوٚو، یِمن عشرِ ذی الحجہ یُس زن چھِ، ذی الحجہ گۄڈٕنِکۍ 10 دۄہ، یِمن 10 دۄہن اندر چھِ اہم اہم عبادت یکجا جمع گژھان۔ عشرِ ذی الحجہ چھُ سُہ ذی الحجُک رٮ۪تھ، یا سُہ عشرہ یتھ اندر رب العالمینن دیٖنُک تکمیٖل کوٚر۔ ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم مدینہ پٮ۪ٹھ حج کرنہٕ خٲطرٕ درٛاے، پننہِ زندگی اندر چھُ اکوے حج کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور حج سٕے دوران 9 ذی الحجہ عرفات کِس مٲدانس اندر گٔے یہِ آیت مبارکہ نٲزِل، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" بہٕ گوس تُہنٛدِ خٲطرٕ دیٖن اسلامس پٮ۪ٹھ رٲضۍ۔ أکۍ یہوٗدۍ کوٚر سوال عمر بن خطاب رضی اللہ تعالیٰ عنہس۔ عمر رضی اللہ تعالیٰ عنہ سٕنٛز چھِ خلافت۔ یہوٗدۍ چھِ ونان، یا امیر المومنین، اے مومنن ہٕنٛدۍ امیر زِٹھۍ، آیۃ فی کتابکم تقرؤونہا، تُہنٛزِ کتابہِ اندر چھِ اکھ سۄ آیت یُس تُہۍ تلاوت کران چھِو، تُہۍ چھِو سۄ آیت پران، سُہ چھِ تِہنٛزِ کتابہِ اندر، یعنی قرآن کریمس اندر چھِ سۄ اکھ آیت، "لو علینا معشر الیہود نزلت"، اگرے اسہِ یہوٗدٮ۪ن پٮ۪ٹھ سۄ آیت نٲزِل آسہِ ہا گٔمٕژ، "لاتخذنا ذلک الیوم عیدا"، سُہ دۄہ بناوہون تیٚلہِ أسۍ عیٖد ہُنٛد دۄہ۔ امیر المومنین عمر بن خطاب رضی اللہ تعالیٰ عنہ چھُ جواب دِوان، فرماوان، "قد عرفنا ذلک الیوم"، اسہِ چھےٚ پتہ کمہِ دۄہ گٔے سۄ آیت مبارکہ نٲزِل۔ "والمکان الذی نزلت فیہ علی النبی صلی اللہ علیہ وسلم"، اسہِ چھےٚ سۄ جاے تہِ پتہ کتھ جایہِ گٔے آیت نٲزِل محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ "وہو قائم بعرفہ یوم جمعۃ"، تمہِ ساتہٕ ٲسۍ تِم عرفس اندر قیام کران، جمعہُک دۄہ اوس۔ یہِ چھُ بیان کران عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ اور یہِ چھُ سُہ دۄہ، فرماوان نبی رحمت صلی اللہ علیہ وسلم، یعنی عرفُک دۄہ۔ عرفُک دۄہ چھُ سُہ عظیٖم دۄہ۔ "ما من یوم اکثر من ان یعتق اللہ فیہ عبدا من النار من یوم عرفہ"۔ عرفٕکۍ دۄہ اللہ تبارک و تعالیٰ ییٖتٮ۪ن پننٮ۪ن بندن نارِ جہنم کہِ نار نِش آزاد کران چھِ، ییٖژ آزٲدی چھَنہٕ بیٚیہِ کُنہِ دۄہ۔ اللہ تبارک و تعالیٰ ہس منٛگو رب العالمین اسہِ تہِ کٔرزِ نارِ جہنم کہِ نار نِش آزاد۔ رب العالمین سٲنۍ والدین تہِ کرُکھ نارِ جہنم کہِ نار نِش آزاد۔ سٲنۍ رشتہٕ دار یِم تہِ وفات سپدیمٕتۍ، رب العالمین تِم سٲری کرُکھ نارِ جہنم کہِ نار نِش آزاد۔ یہِ چھُ سُہ عظیٖم دۄہ، یہِ عرفُک دۄہ۔ اَمہِ دۄہ چھُ رب العالمین بے شمار پننٮ۪ن بندن آزاد کران نارِ جہنم کہِ نار نِش۔ اور عشرِ ذی الحجہ چھِ یہِ اہمیت تہٕ فضیلت بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، "افضل الایام عند اللہ یوم النحر"۔ اللہ تعالیٰ ہس نزدیٖک چھِ دۄہو اندرٕ ساروی کھۄتہٕ عظیٖم تہٕ افضل دۄہ، سُہ گوٚو قۄربٲنی ہُنٛد دۄہ، ییٚمہِ دۄہ مُسلمان قۄربٲنی کران چھِ، یعنی 10 ذی الحجہ، عیٖد ہُنٛد دۄہ۔ یہِ چھُ اللہ تعالیٰ ہس نزدیٖک ساروی کھۄتہٕ افضل دۄہ۔ "ویوم القر"، تَمہِ پتہٕ گوٚو یُس اَمہِ پتُک بیٛاکھ دۄہ یِنہٕ وول چھُ، گوٚو 11 ذی الحجہ، یہِ چھُ ساروی کھۄتہٕ عظیٖم۔ ییٚمہِ ساتہٕ یِم عظمت وٲلۍ دۄہ شروٗع گٔے، مومن مُسلمان کۄم عملہٕ کرن یِمن دۄہن، تاکہِ یِمو 10 دۄہو نِش تُلو أسۍ فٲیدٕ۔ مسلمانو، یِمن 10 دۄہن چھِ تِتھے پٲٹھۍ قدر کرٕنۍ، یِتھ پٲٹھۍ مسلمان رمضان کِس ٲخری عشرس قدر کران چھِ۔ یتھ ذی الحج کِس گۄڈنِکِس عشرس چھِ تِتھے پٲٹھۍ اہمیت تہٕ فضیلت، یِتھ پٲٹھۍ رمضان کِس ٲخری عشرس اہمیت تہٕ فضیلت چھِ۔ مسلمان چھِ رمضان کِس ٲخری عشرس اندر اعتکاف تہِ کران، شبِ بیدٲری تہِ کران، واریاہ واریاہ عبادت تہِ کران، تاکہِ تمہِ کِس خٲرس گژھن اُمیدوار۔ تِتھے پٲٹھۍ چھِ یُس زن ذی الحج گۄڈنِکۍ 10 دۄہ چھِ، تِتھے پٲٹھۍ چھِ یِمن 10 دۄہن تہِ اہمیت۔ توے مےٚ ووٚن ابتداہس اندر امام ابن تیمیہ رحمۃ اللہ علیہ، تِمن آو سوال کرنہٕ، رمضانُک ٲخری عشرہ چھا افضل کِنہٕ ذی الحجُک ابتدٲئی عشرہ چھا افضل؟ تِمو دیُت بہتریٖن جواب۔ تِمو فرمو، رمضانٕچ ٲخری طاق راتہٕ چھِ افضل، کیازِ تِمن اندر چھِ شبِ قدر۔ ذی الحجٕکۍ ابتدٲئی 10 دۄہ چھِ افضل، یعنی تِمو کوٚر راتن تہٕ دۄہن اندر فرق۔ راتہٕ چھِ ساروی کھۄتہٕ عظیٖم رمضان چہِ راتہٕ، دۄہ چھِ ساروی کھۄتہٕ عظیٖم ذی الحجٕکۍ ابتدٲئی 10 دۄہ۔ یِمن 10 دۄہن اندر کم اعمال تہٕ کم عملہٕ کرن مسلمان، تاکہِ امیُک خٲر کرن جمع، امِچ برکت گژھِ اسہِ حٲصِل۔ امام دارمی رحمۃ اللہ علیہ چھِ سعید بن جبیرس نِش روایت کران، فرماوان، كان سعيد بن جبير إذا دخل أيام العشر، سعید بن جبیر ییٚمہِ ساتہٕ گۄڈٕنِکۍ یِم 10 دۄہ ذی الحجٕکۍ شروع ٲسۍ گژھان، اجتهد اجتهادا حتى ما يكاد يقدر عليه، تِم ٲسۍ تیٖتۍ زیادٕ عبادت کران کہِ پتہٕ ٲس نہٕ تِمن ہٮ۪کتھا روزان کینٛہہ۔ انتہٲئی زیادٕ عبادت ٲسۍ کران سعید بن جبیر یِمن 10 رٲژن اندر۔ یِمن 10 رٲژن اندر چھِ کثرت سان لا الہ الا اللہ پرُن، کثرت سان اللہ اکبر پرُن، کثرت سان اللہ تعالیٰ سٕنٛدۍ تعریف کٔرِتھ الحمدللہ پرُن۔ مسجد اندر، گرس اندر، بازرن اندر، وۄتھوُن بیٚہوُن، اللہ اکبر، اللہ اکبر، یِم کلمات بلند بلند کٔرِتھ پرٕنۍ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ما من أيام أعظم عند الله ولا أحب إليه من العمل فيهن من هذه الأيام العشر۔ یِمو 10 دۄہو کھۄتہٕ زیادٕ عظیٖم تہٕ محبوب چھنہٕ کانٛہہ عمل اللہ تعالیٰ ہس نزدیٖک۔ فرموو، فأكثروا فيهن، اس لیے کثرت سان پٔرِو تُہۍ یتھ عشرس اندر التہلیل۔ تہلیل گوٚو لا الہ الا اللہ پرُن۔ لا الہ الا اللہ، یہِ کلمہٕ پٔرِو کثرت سان یِمن 10 دۄہن۔ والتکبیر، بیٚیہِ کٔرِو تکبیرات، اللہ اکبر، یہِ پٔرِو کثرت سان یِمن 10 دۄہن۔ والتحمید، بیٚیہِ الحمدللہ، کثرت سان پٔرِو الحمدللہ۔ یِم چھِ کلماتن ہُنٛد ورد تھاوُن یِمن دۄہن اندر۔ ابن عمر اور ابو ہریرہ رضی اللہ تعالیٰ عنہس متعلق چھِ، یِم دۄنوے ٲسۍ بازر نیران یِمن 10 دۄہن۔ پتہٕ ٲسۍ یِم تکبیرات کران بلند۔ لوٗکھ یُتھُے بوزان ٲسۍ، تِم تہِ ٲسۍ تکبیرات پران۔ محمد بن علی رحمہ اللہ چھِ، تِم چھِ بیان کران کہِ بہٕ اوسُس سوارِ پٔتھۍ کِنۍ، مےٚ وُچھ تکبیرات پران، مےٚ تہِ پٔرۍ زورٕ زورٕ یِم تکبیرات۔ یعنی صحابہٕ ٲسۍ بازرن اندر نیٖرِتھ تکبیرات بلند پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ الحمد۔ یہِ چھِ کثرت سان 10وٕنی دۄہن پرٕنۍ۔ زبان گٔژھ تر آسٕنۍ یِمو کلماتو سۭتۍ۔ ییٚلہِ 9 ذی الحجہ یی، یعنی یُس عرفُک دۄہ چھُ آسان۔ 9 ذی الحجہ، امہِ دۄہ چھُ روزٕ تھاوُن، یہِ چھِ اکھ بہتریٖن عمل، مسنوٗن عمل۔ فرض چھُنہٕ یہِ کینٛہہ، مگر اتھ أکِس دۄہس روزٕ تھاونس یۄس عظمت چھِ، سۄ کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، سوال آوُکھ کرنہٕ، عن صوم یوم عرفہ، عرفٕکۍ دۄہ روزٕ تھاونس متعلق آو سوال پرژھنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلمو دیُت جواب، فرمووُکھ، یکفر السنة الماضیة والباقیة۔ گُزریومُت بیٚیہِ یُس موجوٗدٕ ؤری چھُ، یِمن دۄن ؤرین ہٕنٛدٮ۪ن گۄناہن ہُنٛد کفار چھُ بنان اَکہِ دۄہ روزٕ تھاوُن، عرفٕکۍ دۄہ روزٕ تھاوُن۔ اور نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد معموٗل اوس، 9 ذی الحجہ ٲسۍ روزٕ تھاوان، عاشوٗر کہِ دۄہ تہِ ٲسۍ روزٕ تھاوان، سُہ گوٚو 10 محرم۔ اور ہر رٮ۪تہٕ ٲسۍ ترٛٮ۪ن دۄہن روزٕ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِس اقتدا تہٕ فرما بردٲری اندر مُسلمانن پزن اتھ عرفہٕ کِس دۄہس روزٕ تھاونُک اہتمام کرُن۔ اور یتھ عشرس اندر چھِ، ییٚلہِ 10 ذی الحجہ یی، تمہِ دۄہ چھِ قربٲنی کرٕنۍ۔ قربٲنی کرنس متعلق چھُ علماہن اختلاف۔ اکثر چھِ ونان یہِ چھِ سنت مؤکدہ، کینٛہہ چھِ ونان وٲجِب چھُ۔ جمہوٗرن ہُنٛد چھُ یہِ کہِ یہِ چھُ سنت۔ اور نبی رحمت صلی اللہ علیہ وسلمو فرمو، ایھا الناس، ان علی اہل کل بیت فی کل عام اضحیہ۔ لوٗکو، ہر أکِس گرس چھِ ہر ؤریہِ قربٲنی کرٕنۍ۔ ییٚمِس استطاعت آسہِ، طاقت آسہِ، تٔمِس پزِ ہر ؤریہِ قربٲنی ہُنٛد اہتمام کرُن۔ کیازِ بیان کوٚر نبی رحمت صلی اللہ علیہ وسلم، من کان لہ سعہ، ییٚمِس وسعت آسہِ، طاقت آسہِ، فلم یضح، پتہٕ کرِ نہٕ قربٲنی کینٛہہ، فلا یقربن مصلانا، سُہ مہٕ یِیِن سٲنِس عیٖدگاہس نزدیٖک کینٛہہ۔ یعنی یُس طاقت آسنہٕ باوجوٗد یُس نہٕ قربٲنی کرِ، أمِس سۭتۍ چھِ ناراضگی جتٲومٕژ محمد رسول اللہ صلی اللہ تعالی علیہ وسلم۔ گوٚو، یِم زن عشرِ ذی الحجٕکۍ یِم ابتدٲیی 10 دۄہ چھِ، ذی الحج کٮ۪ن یِمن 10 دۄہن اندر یِم عملہٕ تہٕ یِم عبادت انسان کرن، اکھ گٔے یِم واجبات تہٕ فرٲیض انسانس پٮ۪ٹھ چھی، تِہُنٛد اہتمام کرُن۔ تمہِ علاوٕ چھُ انسانس کثرت سان تکبیراتن ہُنٛد اہتمام کرُن، کلماتن ہُنٛد ورد کرُن۔ 9 ذی الحجہ روزٕ تھاونہِ، 10 ذی الحجہ قربٲنی کرنہِ۔ امہِ علاوٕ یِم نیک عملہٕ انسان کرِ کثرت سان، تِمو اندرٕ گٔے قرآنِ کریٖمٕچ تلاوت کرٕنۍ، قرآنِ کریٖم پرُن تہٕ پرناوُن، کثرت سان استغفار، اللہ تعالیٰ ہس پننٮ۪ن گۄناہن درگُزر منٛگُن، مٲلِس ماجہِ سۭتۍ رُت سلوٗک، صلہ رحمی کرٕنۍ، یِم قریب رشتہٕ دار چھِ تِم مزید نزدیٖک کرٕنۍ، سلام عام کرٕنۍ، کھیاناوُن تہٕ چاناوُن، لوٗکن درمیان یِم لڑایہِ تہٕ جھگڑٕ آسن تِمن درمیان اصلاح کرُن، نیکی ہُنٛد حُکم کرُن، بُرٲیو نِش رُکاوُن، پننہِ زبٲنہِ رٲچھ کرٕنۍ، پننِس عصمتس رٲچھ کرٕنۍ، ہمسایس سۭتۍ رٕژر کرُن، ہمسایس سۭتۍ احسان کرُن، مہمانس عزت تہٕ احترام کرُن، اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاوُن، سڑکہِ پٮ۪ٹھ تکلیف دہ چیٖز ہٹاوٕنۍ اور پننٮ۪ن باین تِہنٛدِ غٲر موجوٗدگی اندر تِہنٛدِ خٲطرٕ دعایہِ خٲر کرُن، پننِس عیالس پٮ۪ٹھ خرچاوُن، پننٮ۪ن بچن پٮ۪ٹھ خرچاوُن، یتیٖمن ہٕنٛز کفالت کرٕنۍ، بٮ۪مارن ہٕنٛز عیادت کرٕنۍ، یِم پریشان حال تہٕ محتاج آسن، تِہنٛدۍ حاجات پوٗرٕ کرٕنۍ۔ کثرت سان درود شریفُک اہتمام کرُن، کثرت سان درود پرٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ مسلمانن نہٕ ایذا تہٕ تکلیف واتناوُن، مسلمان نہٕ پریشان کرُن، پننٮ۪ن ماتحتن سۭتۍ شفقت کرٕنۍ، پننٮ۪ن ماتحتن سۭتۍ نرمی برتاوٕنۍ، اور یارن تہٕ دوستن سۭتۍ، یا یِم والدینن ہٕنٛدۍ دوست چھِ، تِمن سۭتۍ رُت سلوک کرُن، امانتن ہٕنٛز ادا کرٕنۍ، امانت ہُنٛد وفا کرُن، یِم اسہِ وعدٕ کٔرمٕتۍ چھِ تِم پوٗرٕ کرٕنۍ، پننٮ۪ن باقین رشتہٕ دارن سۭتۍ رٕژر، یتھ اندر ماسہٕ چھِ یِوان، پۄپھ چھِ یِوان، پیٚتٕر چھِ یِوان، مام چھِ یِوان، تِمن سۭتۍ رُت سلوک کرُن، پننہِ نظرِ رٲچھ کرٕنۍ، حرامس کُن نہٕ پنٕنۍ نظر تُلٕنۍ کینٛہہ، مسلمانن خوشی واتناوٕنۍ، مسلمان سُنٛد غم دوٗر کرُن، کمزورن پٮ۪ٹھ شفقت کرٕنۍ، پنُن سیٖنہٕ صاف کرُن حسدٕ نِش، کیٖنہٕ نِش، بغضہٕ نِش، نفرت نِش۔ پننٮ۪ن بچن تعلیٖم دِنۍ، چاہے لڑکہٕ چھِ یا لڑکی چھِ، مسلمانن سۭتۍ ہر کُنہِ خٲرس اندر تعاوُن کرُن۔ یِم چھِ بے شمار عملہٕ، یِم عملہٕ أسۍ انجام ہٮ۪کو دِتھ یتھ عشرِ ذی الحجس اندر۔ یُس ساروی کھۄتہٕ عظیٖم عمل یتھ رٮ۪تس اندر چھِ، سۄ چھےٚ قۄربٲنی۔ قۄربٲنی چھِ، یہِ قۄربٲنی چھےٚ کیٛاہ؟ قۄربٲنی چھِ اکھ سُہ عمل، ییٚمہِ عملہِ سۭتۍ اکھ بندٕ اللہ تعالیٰ سُنٛد تقرب یژھان چھُ، ییٚمہِ عملہِ سۭتۍ اکھ بندٕ رۄبس نزدیٖک گژھان چھُ۔ سُہ کیٛاہ چھُ؟ سۄ چھِ أمِس قۄربٲنی دِنۍ۔ قۄربٲنی چھَنہٕ یہِ کہِ أسۍ کرون صرف جانور ذبح، بلکہِ قۄربٲنی چھِ انسانس توحیٖدُک سبق دِوان۔ قۄربٲنی چھِ انسانس ہیٚچھناوان، قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ اللہ تبارک و تعالیٰ سُنٛد حُکم، تُہۍ فرمٲیِو، میٲنۍ نماز، میٲنۍ قۄربٲنی، میون زِندٕ روزُن تہٕ مرُن، للہ رب العالمین، یہِ سورُے رب العالمین سٕنٛدِ خٲطرٕ۔ ییٚلہِ بہٕ قۄربٲنی کرٕ، جانور کرن بہٕ ذبح، امہِ ساتہٕ گوٚژھ نہٕ مےٚ ریا آسُن کینٛہہ، امہِ ساتہٕ گژھِ نہٕ مےٚ دِکھاو آسُن کینٛہہ۔ قۄربٲنی اندر ہیٚکہِ اکھ انسان اکہِ کھۄتہٕ زیادٕ جانور ذبح کٔرِتھ، اتھ چھِنہٕ کٕہٕنۍ حرج۔ مگر یہِ کثرت سان جانور ذبح کرُن گوٚژھ نہٕ انسانس دِکھاوس کُن نیُن کینٛہہ۔ یہِ کثرت سان جانور ذبح کرٕنۍ گوٚژھ نہٕ انسانس ریاس کُن نِنۍ کینٛہہ، شہرتس کُن نِنۍ کینٛہہ۔ یہِ قۄربٲنی چھِ اَسہِ رۄبہٕ سٕنٛدِ رضا خٲطرٕ کرٕنۍ۔ قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، ان اللہ لا یقبل من العمل الا ما کان خالصا۔ اللہ تعالیٰ چھُ صرف سۄے عمل قبول کران یۄس خالص عمل آسہِ، یتھ عملہِ اندر نہٕ دِکھاو آسہِ، شہرت آسہِ، ریا آسہِ۔ یۄس عمل صرف رۄب سٕنٛدِ رضا خٲطرٕ آسہِ، سۄے عمل چھُ رۄب قبول کران۔ قۄربٲنی یُس زن چھِ، یہِ چھِ انسانس تقویٰ ہیٚچھناوان۔ قۄربٲنی کٔرِتھ تہِ انسانس اگر نہٕ رۄب سُنٛد خوف آو، قۄربٲنی کٔرِتھ تہِ انسان اگر نہٕ رۄب سٕنٛدٮ۪ن احکامن ہُنٛد تابعدار بنیو، قۄربٲنی کٔرِتھ تہِ اِنسان اگر نہٕ رۄب سٕنٛدٮ۪ن منع کٔرمٕتٮ۪ن چیٖزن نِش پتھ روٗد، یہِ قۄربٲنی چھَنہٕ قۄربٲنی تیٚلہِ۔ کیٛازِ یہِ چھُ تیٚلہِ خوٗن بہاوُن۔ یہِ گوٚو جانور ذبح کٔرِتھ تٔمۍ سُنٛد ماز کھیوٚنُے یوت، اَتھ میلہِ کھٮ۪نُک فٲیدٕ بس۔ مگر یُس اصل چیٖز چھُ، سُہ ہیٚکہِ نہٕ تیٚلہِ حٲصِل گٔژھِتھ کینٛہہ۔ اصل چیٖز یُس قۄربٲنی ہُنٛد چھُ، سُہ چھُ تقویٰ، سُہ چھُ پرہیزگٲری۔ کیٛازِ رب العالمیٖنن کوٚر سورہ حجس اندر بیان، "لن ینال اللہ لحومها ولا دماؤها"۔ اللہ تعالیٰ ہس واتہِ نہٕ یِمن جانورن ہُنٛد خوٗن تہٕ ماز کینٛہہ، "ولکن ینالہ التقویٰ منکم"۔ اللہ تعالیٰ ہس واتہِ تُہُنٛد تقویٰ، یُس تُہنٛدٮ۪ن دِلن اندر پرہیزگٲری آسہِ، یُس تُہنٛدٮ۪ن دِلن اندر اللہ تعالیٰ سٕنٛدٮ۪ن احکامن ہٕنٛز تابعدٲری ہُنٛد جذبہٕ آسہِ، سُے چھُ اللہ تعالیٰ ہس نزدیٖک واتان۔ یہِ قۄربٲنی چھِ اَسہِ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ ملت کہِ اتباعُک درس دِوان۔ قۄربٲنی چھِ أسۍ کران، یہِ چھِ اَسہِ یاد پاناوان۔ قۄربان اوس آمُت حُکُم کرنہٕ ابراہیم علیہ الصلوۃ والسلام، ژٕ کرُن پنُن بچہٕ قۄربان۔ تِم گٔے امہِ خٲطرٕ تیار، مےٚ چھُ رۄب سُنٛد حُکُم بجا انُن، مےٚ چھُ رۄب سُنٛد حُکُم بچہٕ کرُن ذبح، بہٕ کرن بچہٕ ذبح۔ بچہٕ تہِ گوٚو تیار، بابہٕ صٲب کر مےٚ ذبح، کیازِ ژےٚ چھُے رۄب سُنٛد حُکُم۔ بچہٕ لاجوکھ ذبح کرُن، رب العالمیٖنن دیُت اورٕ کٹھ۔ جانور دیُتُن أمِس بچہٕ سٕنٛدِ بدلہٕ کرُن یہِ جانور ذبح۔ اور یُس یہِ جانور ذبح کرُن چھُ، یہِ روٗد تتہِ پٮ۪ٹھ مسلسل یہِ سنت بٔنِتھ۔ اور اتھ سنتس کٔر پیروی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، "سنت ابیکم ابراہیم"، یہِ چھُ تُہنٛدِس بابہٕ صٲبُن ابراہیم علیہ الصلوۃ والسلام سُنٛد طریٖقہٕ، سنت روٗدمُت۔ یہِ چھِ سُہ درس یاد پاوان۔ قۄربٲنی یۄس أسۍ کران چھِ، یہِ قۄربٲنی چھَنہٕ قبوٗل گژھان ییٖتِس کالس نہٕ اَتھ طریٖقہٕ وٕچھو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہر عملہِ اندر چھِ توحیٖد پتہٕ سنتس پٮ۪ٹھ دارمدار۔ ہر اکھ عمل تتھ چھِ آسان دارمدار دۄن چیٖزن پٮ۪ٹھ۔ عمل گژھِ تیٚلہِ قبوٗل ییٚلہِ عملہِ اندر زٕ چیٖز آسن۔ سٲنۍ نماز، سون روزٕ، سون حج، سٲنۍ دُعا، سون استغاثہ، توکل، خوف، یِم سارے عبادت، یِم چھِ قبوٗل گژھان ییٚلہِ زٕ چیٖز آسن۔ گۄڈٕنیتھ گوٚو توحیٖد، دوٚیِم گوٚو یُس یہِ عبادت، یُس یہِ طریٖقہٕ چھِ، یہِ گژھِ آسُن سنتس موافق۔ أسۍ کرو قۄربٲنی، کِتھ پٲٹھۍ کرو قۄربٲنی؟ قۄربٲنی کرو أسۍ سنت مطابق۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، تِمو فرمو کہِ ییٚمۍ نمازِ برونٛٹھ ذبح کوٚر، یہِ گوٚو عام ذبح۔ "من ذبح قبل الصلاة فليذبح مكانها أخرى"۔ ییٚمۍ عیٖد نماز برونٛٹھ قۄربٲنی کٔر، سُہ کٔرِن بدل قۄربان۔ یعنی قۄربان ووٚتھُس نہٕ نکھٕ کینٛہہ۔ کیازِ وُنہِ ٲسۍ نماز پرنَے، عیٖد نماز ٲس ادا گژھنَے۔ "ومن لم يذبح حتى صلينا فليذبح على اسم الله"۔ ییٚمِس ذبح کرنَے چھِ، سُہ کٔرِن نمازِ پتہٕ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ ذبح۔ گوٚو، یہِ قۄربٲنی چھِ اَسہِ ہیٚچھناوان سنتُک طریٖقہٕ۔ ہر عملہِ اندر چھِ اَسہِ یہِ طریٖقہٕ ہیٚچھُن، یہِ چھِ اَسہِ پیغام دِوان، سنتٕچ کٔرِو اتباع۔ قۄربٲنی چھِ اَسہِ درس دِوان، سبق ہیٚچھناوان اللہ تعالیٰ سُنٛد شُکُر گُزار بننُک۔ "كذلك سخرناها لكم لعلكم تشكرون"۔ یِم جانور کٔرۍ اَسہِ مسخر تُہنٛدِ خٲطرٕ تاکہِ تُہۍ بٔنِو شُکُر گُزار۔ أسۍ چھِ جانور ذبح کران، یِم جانور چھِ اَسہِ تابع بٔنِتھ۔ أسۍ چھِ یِمن پٮ۪ٹھ کنٹرول کران اور أسۍ چھِ یِم ذبح کران، یِم چھِ رۄبن اَسہِ تابع بنٲومٕتۍ۔ رۄب فرمان، "لعلكم تشكرون"، تاکہِ تُہۍ بٔنِو شُکُر گُزار۔ اَسہِ پَزِ اللہ تعالیٰ سُنٛد شُکُر بجاوُن اور غریٖبن ہُنٛد، مسکیٖنن ہُنٛد، عام مُسلمانن ہُنٛد خدمتُک درس چھِ یہِ قۄربٲنی اَسہِ دِوان۔ ییٚلہِ پگاہ أسۍ قۄربٲنی کرو، یہِ قۄربٲنی چھِ اَسہِ ہیٚچھناوان مسکیٖنن سۭتۍ رٕژر خٲر، تِہنٛز خدمت، غریٖبن، عام مُسلمانن ہُنٛد خدمت۔ رۄب فرماوان، "فَکُلُوا مِنْهَا وَأَطْعِمُوا الْبَائِسَ الْفَقِيرَ۔" قربان کٔرِو تُہۍ، تُہۍ کھیٚیِو پانہٕ، بیٚیہِ کھیٛانٲوِوکھ تِم تہِ یِم تنگ دس، یِم محتاج، یِم ضروٗرت مند چھِ، تِم تہِ کھیٛانٲوِوکھ۔ گوٚو پانس سۭتۍ سۭتۍ چھِ بیٛاکھ تہِ کھیٛاناونُک درس یہِ دِوان۔ پانس سۭتۍ سۭتۍ چھِ تِم تہِ کھیٛاناوٕنۍ یِمن نہٕ گرِ آسہِ کینٛہہ۔ رۄب فرمان، "فَکُلُوا مِنْهَا وَأَطْعِمُوا الْقَانِعَ وَالْمُعْتَرَّ۔" یہِ قربان کٔرِتھ قربٲنی منٛزٕ کھیٚیِو، بیٚیہِ کھیٛانٲوِوُن سُہ تہِ یُس منٛگہِ، سُہ تہِ کھیٛانٲوُن یُس نہٕ منٛگہِ۔ مُسافِر یِن، ضروٗرت مند یِن، محتاج یِن، اَتھٕ دٲرِتھ، "اَسہِ تہِ دیٖتو قربٲنی ہُنٛد ماز۔" تِمن دِیِو، تِمن تہِ دِیِو یِم نہٕ منٛگن کِہیٖنۍ۔ یعنی یورے واتنٲیِو کٲنٛسہِ نِش۔ اَدٕ ٲسۍتن تِم 10 قربان کٔرمٕتۍ۔ بعض اوقات چھِ ییٚتہِ لوٗکھ وٕچھان، دَپان، "ہے، أمۍ ہے کوٚر تہٕ أمۍ سُنٛد چھُ سہلٕے۔" رۄب سُنٛد چھُ حُکُم، پانہٕ تہِ کھیٚیِو، یِم منٛگن تِمن تہِ دِیِو، یِم نہٕ منٛگن تِمن تہِ دِیِو۔ یہِ چھُ اَسہِ درس أکِس بیٚکِس سۭتۍ ہدیہِ پیش کرنُک اَسہِ درس دِوان۔ اَمہِ سۭتۍ چھُ محبت بڑان، اَمہِ سۭتۍ ہٮ۪کن تعلقات روزان درست، رشتہٕ مضبوٗط گژھان۔ قربٲنی چھِ اَسہِ ہیٚچھناوان جانورن سۭتۍ شفقت تہِ، جانورن سۭتۍ ہمدردی تھاوٕنۍ۔ ییٚمہِ ساتہٕ مُسلمان ذبح کران، رۄب سُنٛد تہِ حُکُم، "وَإِذَا ذَبَحْتُمْ فَأَحْسِنُوا الذِّبْحَةَ۔" ییٚلہِ تُہۍ ذبح کٔرِو، اَصٕل پٲٹھۍ ٲسۍزیو ذبح کران۔ "وَلْيُحِدْ أَحَدُكُمْ شَفْرَتَهُ۔" تۄہہِ پَزِ پَنٕنۍ شرٛاکھ تیز کَرٕنۍ۔ اور یُس یہِ ذبیحہ چھِ، یُس یہِ جانور چھِ، أمِس آرام واتناوُن۔ قربٲنی چھِ اَسہِ ہیٚچھناوان، قربٲنی اندر پزِ اَسہِ رُت مال پیش کرُن۔ اَسہِ پزِ نہٕ اَمہِ ساتہٕ لاگر گاو کڑٕنۍ کینٛہہ، یُس نہٕ کُنہِ لایق آسہِ، پتہٕ اَنون سۄے ذبح کرنہٕ خٲطرٕ۔ یہِ چھُنہٕ پسند رب العالمینس۔ اللہ تعالیٰ ہن کٔرۍ یا رسول رحمت صلی اللہ علیہ وسلمو کٔرۍ تِم جانور قربٲنی اندر ریجیکٹ، رد، یِم عٲب دار آسن۔ شوٗبوُن، لوٗبوُن جانور گژھِ آسُن قربٲنی اندر۔ دوٚیمٮ۪ن لفظن اندر دپو أسۍ، بہتریٖن مال گژھِ آسُن یُس أسۍ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرٕچ کرو۔ کھوٚٹھ مال چھُنہٕ رۄبس پسند کینٛہہ۔ رۄب فرمان، "لن تنالوا البر حتى تنفقوا مما تحبون۔" تُہۍ ہیٚکِو نہٕ نیکی کمٲیِتھ، نیکی وٲتِتھ، ییٖتِس کالس نہٕ تُہۍ تہِ چیٖز خرٕچ کٔرِو، یہِ تُہۍ پسند چھُو۔ ابو طلحہ رضی اللہ تعالیٰ عنہن یُتھُے یہِ آیت مبارکہ بوٗز، تِمن اوس ساروی کھۄتہٕ پھلدار باغ، ساروی کھۄتہٕ ٹوٹھ باغ۔ یہِ آیت بوٗزِتھ آو سُہ نبی رحمت صلی اللہ علیہ وسلم خدمتس اندر، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ میون باغ کٔرتو قبوٗل۔ ییٚلہِ رۄبہٕ سٕنٛدِ وتہِ اندر پنُن مال دِوان آسو، اسہِ چھُ وٕچھُن مال کیُتھ دِمو۔ مال گژھِ دیُن رُت مال اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ کھوٚٹھ مال چھُنہٕ رۄبہٕ سٕنٛدِ وتہِ اندر قبوٗل گژھان۔ لن تنالوا البر حتى تنفقوا مما تحبون وما تنفقوا من شيء فإن الله به عليم۔ تُہۍ یہِ کینٛژھا خرچاوان چھِو، اللہ تعالیٰ چھُ پتہ تُہۍ کیٛاہ چھِو خرچاوان۔ أسۍ ہٮ۪کو دُنیہکٮ۪ن لوٗکن دھوکہٕ دِتھ، اللہ تعالیٰ ہس ہیٚکہِ نہٕ دھوکہٕ لٔگِتھ کینٛہہ۔ اور یُس یہِ مال أسۍ خرچاوو، چوٗنٛکہِ قربٲنی چھِ، أسۍ چھِ قربان ہٮ۪وان، یا تہِ چھِ گرے یُس جانور روٚچھمُت چھُ آسان، أسۍ چھِ سُہ قربان کران۔ یہِ تہِ چھِ اَسہِ یہِ درس دِوان کہِ اللہ تبارک و تعالیٰ چھِ سۄ عبادت پسند یۄس انسان جوٲنی منٛز کرِ۔ جوٲنی اندر، صحتس اندر یۄس انسان عمل کران چھُ، یہِ رۄبس زیادٕ پسند۔ اور قربٲنی منٛز تہِ چھِ سۄ قربٲنی پسند رب العالمینس، یُس جوان آسہِ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، "أربع لا تجوز في الأضاحي"۔ ژور قٕسمٕکۍ جانور چھِنہٕ قربٲنی منٛز جٲیز کینٛہہ، تِم چھِنہٕ نکھٕ وسان کینٛہہ۔ العوراء بين عورها۔ سُہ اوٚن جانور ییٚمۍ سُنٛد اَنٮ۪ر واضح آسہِ۔ المريضة بين مرضها۔ بٮ۪مار جانور ییٚمۍ سٕنٛز بٮ۪مٲرۍ ظٲہِر آسہِ۔ والأرجأ بين ضلعها۔ سُہ لوٚنٛگ جانور ییٚمۍ سُنٛد لنجر واضح آسہِ، یِم جانور چھِنہٕ پسنٛد رب العالمینس کینٛہہ۔ قۄربٲنی یُس زن چھِ، یہِ چھِ اَسہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر مال تہٕ اولاد قۄربان کرنُک درس دِوان۔ چھِنہٕ جانور قۄربان کرُن، یہِ چھُ انسانس درس دِوان، آز چھُے ژےٚ رۄب سُنٛد حُکم ژٕ کرُن جانور ذبح، ژٕ چھان جانور ذبح کران۔ پگاہ ییٚلہِ ژےٚ رۄب سُنٛد حُکم آسی ژٕ کر پنُن پان پیش، ژٕ گوٚژھکھ پنُن پان پیش کرُن۔ ژےٚ آسی پگاہ مُطالبہٕ رۄب سُنٛد ژٕ کرُن پنُن اولاد پیش، ژٕ گوٚژھکھ پنُن اولاد پیش کرنہٕ خٲطرٕ تیار گژھُن۔ فلما بلغ معه السعي، ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد بچہٕ یُتھُے پکنس ووت، بچس چھِ ونان، یا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ ابراہیم علیہ الصلوۃ والسلام اوس مول، اسماعیل علیہ الصلوۃ والسلام اوس بچہٕ۔ رۄبن کوٚرُس حُکم بچہٕ کرُن قۄربان، آو بچہٕ لِٹووُن، شرٛاکھ وٲنس، تیار گوٚو امہِ خٲطرٕ۔ پگاہ ییٚمہِ ساتہٕ اَسہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ قۄربٲنی ہُنٛد یِوان چھُ وننہٕ، تُہۍ دِیِو قۄربٲنی، پگاہ چھُ مال آسان دیُن، پگاہ چھُ زُو دیُن، امہِ خٲطرٕ گوٚژھ انسان تیار روزُن۔ قۄربٲنی یُس زن چھِ، قۄربٲنی چھِ کینٛہہ یِم عارضی پابندی، کینٛہہ عارضی پابندی چھِ آسان۔ مثلاً ییٚمہِ ساتہٕ یِمن قۄربٲنی ہُنٛد گۄڈَے اِرادٕ چھُ، تِمن چھُ آمُت، تِم گٔژھۍ نہٕ نَم تُلٕنۍ کینٛہہ، تِم گٔژھۍ نہٕ جسمُک کانٛہہ وال ژَٹُن کینٛہہ۔ یِمو چیٖزو نِش چھِ تِمن عارضی طور پابندی، ییٖتِس کالس قۄربٲنی کرن، نَم وغیرہ تُلٕنۍ۔ ییٚمِس قۄربٲنی چھِ کرٕنۍ، سُہ کرِ 10 ذی الحجہ عیٖد نٮ۪ماز پٔرِتھ چھِ یِم چیٖز کرٕنۍ۔ اور یہِ چھِ اَسہِ درس یہِ دِوان کہِ یُس یہِ عارضی پابندی چھِ اَسہِ، یہِ عارضی پابندی چھِ یہِ درس دِوان کہِ یِم ہمیشہِ حرام چیٖز چھِ، تِمو نِش روزو دوٗر۔ قۄربٲنی چھِ اَسہِ درس دِوان یہِ کہِ تمام عیوٗبو نِش گوٚژھ روزُن اِنسان پاک۔ أسۍ چھِ سُہ جانور ذبح کران یُس نقصو نِش پاک جانور آسہِ، حالانکہ سُہ چھُ حلال۔ عام طور ہٮ۪کون سُہ أسۍ ذبح کٔرِتھ، مگر قۄربٲنی منٛز لگہِ نہٕ سُہ کینٛہہ۔ اور یہِ چھِ اَسہِ یہِ درس دِوان یہِ کہِ اِنسان گوٚژھ تمام قٕسمہٕ کیو عٲبو نِش پنُن پان محفوٗظ تھاوُن۔ اِنسانس اندر گٔژھ نہٕ روزٕنۍ عٲب کینٛہہ۔ قۄربان کرنہٕ وِزِ ییٚمہِ ساتہٕ أسۍ شرٛاکھ تُلو جانور سٕنٛدِس ۂٹِس پٮ۪ٹھ، تَمہِ ساتہٕ گوٚژھ اِنسان پننہِ نفسہٕ کٮ۪ن خواہِشاتن پٮ۪ٹھ اصل یہِ شرٛاکھ وایُن۔ مےٚ چھُ روزُن اللہ تعالیٰ سُنٛد بندٕ بٔنِتھ، نہ کہِ نفسُک بندٕ بٔنِتھ۔ اللہ تبارک و تعالیٰ ہس منٛگو اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیق۔ قۄربٲنی چھِ اِنسانس واریاہ زیادٕ ہیٚچھنہٕ درس دِوان، واریاہ سبق دِوان۔ یِم ٲسۍ کینٛہہ اسباق یِم مےٚ تۄہہِ برونٛٹھ کنہِ عرض کٔرۍ۔ اللہ تبارک و تعالیٰ ہس منٛگو اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیق۔ رب العالمین، یُس یہِ عظمت وول رٮ۪تھ شروع گوٚو، اَمِکۍ یِم 10 دۄہ چھِ، رب العالمین اَسہِ دِ اَمیُک قدر کرنُک توفیق۔ پروردگارا، اَسہِ دِ اَتھ اندر نیک اعمال کرنُک توفیق۔ رب العالمین اَسہِ دِ خٲر کرنُک توفیق۔ یَتھ مجلس اندر یِمن یہِ حاجت رۄبا تِمن کر روا، ییٚمِس کانٛہہ پریشٲنی رۄبا تٔمۍ سٕنٛز پریشٲنی کر دوٗر۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن والدینن پٮ۪ٹھ کر رحم۔ رۄبا، سٲنۍ ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ یَتھ مجلس اندر یُس بٮ۪مار رۄبا تِمن دِ شفا، سانٮ۪ن گرن اندر یِم بٮ۪مار رۄبا تِمن دِ شفا، ہسپتالن اندر یِم بٮ۪مار رۄبا تِمن دِ شفا۔ رۄبا، سٲنۍ ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ رۄبا، اَسہِ کر اصلُک ہدایت، سانٮ۪ن والدینن کر اصلُک ہدایت، سانٮ۪ن بچن کر اصلُک ہدایت، سانٮ۪ن یارن دوستن کر اصلُک ہدایت۔ رب العالمین، اَسہِ تھٲیزِ ہمیشہِ ہدایتس پٮ۪ٹھ قٲیِم و دٲیِم۔ رب العالمین، استقامت کٔرزِ عطا۔ رب العالمین، خٲر کٔرزِ عطا۔ رب العالمین، یہِ سٲرٕے مجلس ونُن پننِس رحمتس اندر، پننِس کرمس اندر، پننِس مغفرتس اندر۔ ربنا تقبل منا إنك أنت السميع العليم.